شروٗع۔ مےٚ نی یَتھ شیٖشہٕ بانَس منٛز یِم پانٛژھ ٲلوٕ، تہٕ یِم تھایہِ مےٚ گۄڈٕنٮ۪تھ چھٔلِتھ چھُکِتھ، تہٕ اَمہِ پَتہٕ تھایہِ مےٚ یِم زٕلِتھ۔ تہٕ وۄنۍ اَنہٕ بہٕ شرٛاپٕچ، تہٕ شرٛاپٕچ سۭتۍ ژَٹہٕ بہٕ یَتھ یِم اَنٛد زٕ دۄنوٕیو سایڈو، تہٕ اَمہِ پَتہٕ بَناوو أسۍ یَتھ زیچھرٕ سانٕے یِم ژَکَل، نہ زیادٕ موٚٹۍ تہٕ نہ زیادٕ زٲلۍ۔ یِتھ کٔنۍ مےٚ کٔرۍ، بِلکُل یِتھَے کٔنۍ چھِ کَرٕنۍ۔ تہٕ اَتھ گژھن اَسہِ ژور ژَکَل أکِس ٲلوِ۔ یِتھَے کٔنۍ کتراوہوکھ أسۍ باقٕے ٲلوٕ تہِ تہٕ بَناوہوکھ أسۍ زیٖٹھۍ زیٖٹھۍ ژَکَل تہٕ تھاوو أسۍ یہِ سایڈَس۔ تہٕ وۄنۍ چھِ اَسہِ ژَکَل تیار۔ وٕچھ حظ، ہِوی ہِوی بَنے یِم۔ اَمہِ پَتہٕ اوٚن مےٚ یہِ چاپِنٛگ بورڈ تہٕ بیٚیہِ اوٚن مےٚ یہِ شرٛاپٕچ تہٕ لاگو أسۍ بَناوُن یَتھ یِم ٲلوٕ فرٛایز، لۄکٕٹۍ لۄکٕٹۍ۔ وٕچھِو حظ، برابر سایز اَکُے۔ بَچہِ چھِ بازرٕ تِم چِپٕس پیکٮ۪ٹ اَنان تہٕ سُہ چھُنہٕ صحتہٕ باپتھ ٹھیٖک آسان کِہیٖنۍ، تہٕ اَمہِ کھۄتہٕ چھُ ٹھیٖک کہِ أسۍ دِمو تِمَن گَرِ یِم فرٛایز بَنٲیِتھ۔ یِم تھٲے مےٚ وۄنۍ جمع کٔرِتھ یَتھ بانَس منٛز۔ اَمہِ پَتہٕ ترٛاوو أسۍ یہِ ٹھنٛڈٕ گٔژھِتھ یہِ پھل تیٖل اَکھ چمچہٕ، یُس مےٚ گۄڈٕنیتھ کٔڑِتھ تھوٚمُت، تہٕ وۄنۍ ترٛوو مےٚ اَتھ یہِ، بیٚیہِ ترٛاوہوس یہِ توٚملہٕ اوٹ گۄڈٕنیتھ اَکھ چمچہٕ تہٕ رَلاوہون صحیح پٲٹھۍ، تہٕ رٔلِتھ ترٛاوو أسۍ وۄنۍ یَتھ بیٛاکھ یہِ توٚملہٕ اوٹ اَکھ چمچہٕ تہٕ رَلاوہون أسۍ وۄنۍ یہِ صحیح پٲٹھۍ۔ بَس، یِمَے زٕ چیٖز چھِ یَتھ ترٛاوٕنۍ تہٕ تھاوون أسۍ یہِ 10 مِنٹَن میرِنیٹ کَرنہٕ باپَتھ۔ 10 مِنَٹ گٔژھِتھ بَناوو أسۍ یِم پۄٹیٹو فرٛایز یَتھ ایَر فرٛایرَس منٛز۔ ایَر فرٛایرَس منٛز چھِ بَنان واریاہ زبردست پۄٹیٹو فرٛایز، تہٕ بیٚیہِ چھِ بَنان یِم ترٛوٚش ترٛوٚش تہٕ طاقتی تہِ، تِکیٛازِ یُس اَسہِ یہِ تیٖل رَلوو اَسہِ، سُہ وَسہِ پَتہٕ اَتھ بۄن کُن تہٕ اَسہِ بَنَن زبردست پۄٹیٹو فرٛایز۔ نٮ۪صٕب یَتھ بانَس منٛز ترٛٲیِتھ بَرَن بہٕ یہِ یَتھ ایَر فرٛایرَس منٛز تہٕ کَرٕ بہٕ یَتھ وۄنۍ سیٹ ٹایم۔ بہٕ تھاوٕ یَتھ 10 مِنَٹ سیٹ کٔرِتھ تہٕ اَمہِ پَتہٕ کَرَن بہٕ یہِ شروٗع تہٕ گژھن اَسہِ سٲنۍ یِم ٲلوٕ چِپٕس یا ٲلوٕ فرٛایز تیار 10 مِنٹَن منٛز۔ 10 مِنَٹ گٔژھِتھ کھولو أسۍ وۄنۍ یہِ۔ وٕچھِو حظ، کِتھ زبردست یِم ٲلوٕ فرٛاے بَنے اَسہِ۔ برابر چھِ یِم تِم فرٛٮ۪نٛچ فرٛاے ہی یِم أسۍ کھٮ۪وان چھِ ریسٹورنٹَن منٛز۔ تہٕ یُس یہِ ایکسٹرا تیٖل چھُ، وٕچھِو حظ، یہِ روٗد اَتھ تَلہٕ کُن۔ تہٕ یِتھَے کٔنۍ بَرو أسۍ باقٕے ہَن یُس اَسہِ بَچے۔ تھاوو أسۍ یَتھ بیٛاکھ لیَر کھٲلِتھ، یَپٲرۍ بَچو اَسہِ یہِ تِلہٕ قطرٕ، یہِ تھاوو أسۍ سایڈَس کُن۔ تہٕ یہِ ایَر فرٛایرُک بانہٕ بَرہون أسۍ بیٚیہِ یَتھ ایَر فرٛایرَس منٛز تہٕ تھاوو أسۍ بیٚیہِ ٹایم سیٹ کٔرِتھ تہٕ پیٛارو أسۍ بیٚیہِ 10 مِنٹَن۔ یَتھ ترٛاوو أسۍ نوٗنہٕ پیوٗنٛت تہٕ رَلاوہوکھ أسۍ یِم اَتھٕ سۭتی۔ تہٕ اَمہِ پَتہٕ اوٚن مےٚ یہِ پَلیٹ تہٕ أتھۍ پَلیٹَس پٮ۪ٹھ تھاوہوکھ أسۍ یِم سَجٲیِتھ تہٕ سۭتۍ تھاوہوس یہِ ٹೊمیٹو کیچپ تہٕ أتھۍ سۭتی کھٮ۪مہوکھ أسۍ یِم ٲلوٕ فرٛایز۔ مےٚ سۭتۍ چھِ شُرۍ تہِ تہٕ یِم شُرۍ چھِ کھٮ۪وان یہِ شوقہٕ سان یِم ٲلوٕ فرٛایز۔ أسۍ ہٮ۪کوکھ یِم ٲلوٕ فرٛایز جلدی جلدی بَنٲیِتھ یَتھ ایَر فرٛایرَس منٛز تہٕ بَچَن سکوٗل تہِ لنچَس منٛز سۭتۍ دِتھ یا گَرِ تہِ تِمَن دِتھ۔ شُرٮ۪ن یی یَتھ مَزٕ تہِ تہٕ بیٚیہِ یی تِمَن طاقت تہِ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسنو یِم أزِکۍ ٲلوٕ فرٛایز پَسنٛد آمٕتۍ۔ تُہۍ تہِ بَنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کہِ چھِ باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاءاللہ سَمکھو بیٚیہِ۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔